چھُم دَنٛدٕ دود، دَنٛدٕ چھُم گیران، وَنہٕ کَس نانہِ ہُنٛد چھُم پھیران۔ کم بیٹا کم، توتہِ اوس نہٕ کانٛہہ بوزان، یہِ رَلیو نہٕ شہرٕے کُن۔ ہائے پاپا۔ وعلیکم السلام، وعلیکم السلام، ٹھیک آستے تھی؟ ہاں، میں ٹھیک ہوں۔ مجھے پیسے دے دو، مجھے کچھ لانا ہے۔ پیسے چاہیے تھی، لانی تھی؟ ہاں۔ اگر تو اردو میں نہیں بولتی تھی تو قطعاً نہیں دیتی تھی تیرے کو پیسے۔ کتنی چاہیے کی؟ مجھے 500 روپے دے دو اور کرو کشمیری میں بات، اس کی نس کاٹ دیتے ہو۔ کیٛاہ کرو، پوٚز کتھے ونے مےٚ ییٚلہِ نہٕ مےٚ اردو توٚگُے، یہِ چھُ ماڈٲرٕن زمان، مےٚ ییٚلہِ نہٕ اردو آو سمجھی۔ مگر اکھ کتھ ونے، رزاقٕنۍ کوٗر اردو، غفارٕنۍ کوٗر اردو، رمٕنۍ نۄش اردو، بوٗزتھا، چاکلیٹی بایِن نیٚچوٗ اردو، یہِ نَے میانہِ گرٕ منٛز اردو ورٲے کتھ نیری۔ ٹھیک ہے، ٹھیک ہے بابا۔ مےٚ زن وَنیٛاوُے ژےٚ تَمہِ دۄہ رمُن کھوٚر اردو، عبدالرحیٖمُن رُت شیٖن ہیوٗ، عبدالغفارُن سفید شیٖن ہیوٗ، آمتہٕ گامہٕ منٛز ژٕے ہوت کرٛہُن، زن چھُکھ جِلدٕ پوٚٹ، بوٗزتھا؟ تَمہِ دۄہ ہٮ۪کہٕ ہاے نا ژےٚ بہٕ ؤنِتھ۔ یہِ کیٛاہ چھُ بنومُت ٹینٹ کھۄر ہیوٗ کلس پٮ۪ٹھ؟ اس کو ستاتی مت، اس کو گھنٹہ دادو، یہ فیشن ہے۔ کیا ہے؟ فیشن۔ ہے؟ ہاں۔ یہِ کیٛاہ حظ چھُ وَنان فیشن؟ مےٚ چھکھ ہیٚچھناوان؟ سانہِ وقتہٕ آیو فیشن، ییٚمہِ سۭتۍ بہٕ تو موج خۄش نہ چھُ پٔتلَس فیشن، یہِ حظ خۄش۔ ماجہِ ہا اوس یہِ آسان یزار لٲگِتھ، اَتیُک بوٗزتھا پھٮ۪رن لٲگِتھ بیٚیُک۔ سٲڑ ٲس آسان بیٚیہِ۔ یہِ وٕچھ تہٕ ییٚمہِ چھِ تھامژٕ أچھ مِنۍ، وۄنۍ گوٚو أنٛدرۍ کِنۍ چھِ کارنامہٕ بدلٕے نوٚو، اَمہِ سۭتۍ کیٛاہ گوٚو؟ مول ژھٕن ژٕ بلاے اورٕ وٲے سَنان، بوٗزتھا، یہِ چھے منٛدَچھ وَنٕنۍ۔ آج کل کی زمانے ہے ایسی ہی، بیٹی بڑی ہو تو اچھی سی چلتی۔ ہتو، لیٚکھہٕ مہٕ کَڑ مےٚ، لیٚکھہٕ مہٕ کَڑ، مول چھُس یا بہٕ کِنہٕ مول چھُکھ ژٕ؟ لیٚکھہٕ مہٕ کَڑ۔ کمو لیٚکھہٕ کَڑی، میں اردو میں بات کرتی تھی۔ أکے کَڑٮ۪کھ بیٚیہِ زٕ باو کَرَتھ بلاے دفعہ ییٚتہِ، مےٚ مہ کَڑ لیٚکھہٕ۔ لگتی تھی نا۔ اہن نٲیِد روزُس، نٲیِد، چنٛگہٕ کانٛگہٕ بناو یتھ گرس، چنٛگہٕ کانٛگہٕ۔ بہٕ تھاو جانہٕ مرگ کٔرنو منٛدچھو وہسو۔ دادو، آج ماڈرن زمانہ ہے، کیا ہوا آپ لوگوں کو؟ ماڈرن چھُ اورٕ سٲنِس گرس بنٲیوٕ USK، USK بنٲیوٕ تۄہہِ۔ اکھ مِنٹ بوز تو، مےٚ چھُ ونان مول کر مےٚ سۭتۍ پریشر، مےٚ چھُ ونان گُل پریشر، بہٕ کھالس نہٕ ییٚتہِ بدمعاش سٹیٖم۔ چھُے نہٕ وتھ لوٚگُے نا، پریشرے اوسُکھ مٲلِس کرُن۔ بوٗزتھا زٔٹ پریشرس کیٛاہ کھورُے تَتھ پروردگارن یہِ دِ نظر، زن چھُے ژوٚک آمُت۔ ٹوٹھ ژٕ مہ یتھ منٛز ووٗنٛٹۍ سٕنٛدۍ پٲٹھۍ آب واب تھاوان جمع۔ ہتو یہِ ہاو ژَو، یہِ ہاو ژَو کوٚب۔ تۄہہِ خٲطرٕ یہِ بنگلہٕ بناوان بناوان، بوٗزتھو، چٲنۍ چھو قۄدرت کۄکر مٔڈۍ نا بناوان پننہِ وقتہٕ۔ ٹوٹھ ژور دۄہ وٲتۍ نَسہِ پٲٹھۍ بیٚچھان۔ یہِ ہاو چھُ نو ییٚمِس، یہِ کوتاہ دیُتُے ژےٚ؟ میتھی ہا دیُتنی میتھی۔ دادو، دادو، مجھے ضرورت ہے، ذرا مت۔ کوتاہ دیُتنی کوتاہ؟ 500 روپے دیے مجھے۔ 50، ژےٚ چھےٚ 50؟ جانہٕ مرگ کیٛازِ گوٚکھ نہٕ اَمہِ برٛونٛہہ 50؟ میرے پاپا کو مت مارو دادو۔ مےٚ ہاو آز 50 رۄپیہِ بینکس منٛز، موج چٲنۍ اوس دۄہے یِوان زکرِ بینکس تام۔ بڑے ژھٹکی دی تھی۔ دوٚپمی، مےٚ ہاو آز 50 رۄپیہِ بینکس منٛز، موج چٲنۍ اوسُم دۄہے کران زنٛگہِ تھپھ بینکس تام، سُہ نِوان کھکھرِ، یِم کران جلدی۔ یہِ دِتھ تھوٚو ژےٚ أمِس 50۔ زنان کر مےٚ خٲطرٕ درٛایے نہٕ پانٛژھ ژےٚ پولُک، مےٚ خٲطرٕ درٛایے نہٕ پانٛژھ، بہٕ ہاوَن ہا نَستہِ پوٗرۍ۔ نو عبدالغنی وٕچھُن، تھۄکہٕ کیٛاہ چھُ آسان پرٛتَن ہوٚتٮ۪ن دُکانَس پٮ۪ٹھ ناشتہٕ پوٗر کٔرِتھ، نو مے دَنٛد آے۔ سُہ حظ چھُ اَکہِ قٕسمٕچ بٮ۪مٲرۍ۔ ژےٚ چھیو۔ ہتو ناشتہٕ پوٗرۍ أنۍ تھوٚو مےٚ کِنہٕ بہٕ کیٛاہ، بہٕ ہاو دِمے گاٹہٕ دٲرِتھ، أچھ بہٕ ہاو ژھٕنے ترٛٹھ۔ مےٚ کَتھ دِ گاٹہٕ دٲرِتھ، نیرٕ ہوٚتہِ بَرتو گُہۍ پیوٗنٛتاہ ناشتہٕ پورِ منٛز دٕن تہٕ تھۄکہٕ، ژےٚ کُس چھُ کَری ٹٮ۪سٹ؟ ہتو یہِ تھٲے۔ بیٹھو تم لوگ ہی، دربدر ہو گیا، مجھے جانے دو۔ ہو، کیٛاہ کوٚرُتھ؟ اَتہِ ژھیٚنۍ یہِ نَس اورَے، بوٗزتھے؟ یہِ ہا کھوٚت ژےٚ نَکھَس، یہِ ہا کھوٚت ژےٚ نَکھَس، اَتھ کَرِ ہا میٛانہِ ٹایمہٕ کَرِ ہا یِتھ کٔنۍ۔ 2019 کی زمانہ آستی تھی تہٕ بہٕ کیٛاہ کرتی تھی؟ ہتو 2040 کیٛاہ چھُ؟ مےٚ ژےٚ اوترٕ تہِ ووٚنُے 2050 تام سانہِ گرِ ناو چلہِ۔ یہِ مانتی نہیں تہٕ بہٕ کیٛاہ کرتی؟ ییٚمہِ سٕنٛز موج لَژھُل تُلہِ تہٕ مےٚ پھلنٲوتی۔ یہِ ہا تھٲے میٛانہِ بیٚیہِ ییٚلہِ ژٕ مول آستی مےٚ یاد، بوٗزتھا؟ میٛٲنۍ لحاظ کرتی۔ پتہٕ کیٛاہ ہا لایہِ ہمو؟ یتھ ہو چھی گرس منٛز کاکد میٛانہِ ناو۔ بہٕ ہاو کڑٕ ییٚتہِ، بہٕ ہاو ژھٕنَتھ نٮ۪برٕ کَنہِ ترٛٲوِتھ، بوٗزتھا، پٹرِ پٮ۪ٹھ چھے پیٚیہِ شۄنٛگُن۔ اورٕ دَم گژھِ پہچانٕے دَپٮ۪ن زہرٕ چھُ بوتلہٕ سۄمبراوَن وول۔ مےٚ کیٛاہ کَرُن؟ بوٗزتھا؟ راتھ کہِ جزا ڈورِ چھِ پھٲسۍ دِتی، دَپتی آتما سُسایڈ۔ تو ذلیلو کوٚروٕ، ذلیل کوٚرتھو پروردگار۔ اگر نہٕ شام تام مےٚ رۄپیہِ 5 آسہٕ، یہِ ہاو چھے لاسٹ وارنِنگ۔ اَمہِ پَتہٕ نہ دِمے بہٕ وارنِنگ۔ ژےٚ کیٛاہ ہاو ٹوٹھ کمبر چھُ دُشمنن بَتہٕ کھٮ۪ن گوٚمُت نیٖرِتھ پانَے۔ ژےٚ اوسُے نہٕ سُہ مۄنڈ پھنڈ تارُک ٹٮ۪نشن۔ یہِ ہاو چھے وارنِنگ، اگر نہٕ رۄپیہِ 5 تھایَکھ شام تام۔ کیٛاہ گوٚو؟ گوٚو ٹھیٖک، نَتہٕ گٔژھٕے ناشتہٕ پوٗرۍ آسٕنۍ مےٚ گرِ۔ اَکہِ مَتے یہِ ماجہِ کۄٹھ زٕ بیٚیہِ مَتے ہُم یہِ دٔدریمٕژ اَلہٕ۔ ووٚن تھَم تَمہِ دۄہ کَرُن زَنان، کَرُن زَنان، نو تٔمۍ سٕنٛدۍ خرچہٕ تہِ پَکناوٕنۍ بٕے، مےٚ نہ چھِ تَران فِکری۔ تۄہہِ کَتھ زالَس لوگوس بہٕ یہِ؟ مےٚ کۄس غلطی چھِ؟ مےٚ ووٚن یوت ژےٚ مےٚ کَر نیتھٕ۔ نو ژےٚ ہے ووٚنُتھ تَمہِ دۄہ بہٕ چھُس ژےٚ، بہٕ ژورو گرو کوٚرُس کھکھرِ۔ زَن ژھٕنۍ تھَم شٲنٛکرٕنۍ مَکہٕ ژَیَس زَن۔ بہٕ ہاو نیرے شام تام گٔژھی آسٕنۍ ناشتہٕ پوٗرۍ میٛٲنِس شانٛدَس پٮ۪ٹھ۔ بوٗزتھا؟ میٛٲنِس شانٛدَس پٮ۪ٹھ خۄدا بوٗزِن گٔژھنی۔ رحم، رحم، رحم۔ نیٚنٛدرِ موت گژھِ تا نہٕ۔ زَن چھے کرٛہِنۍ پالِش کٔرمٕژ۔ أچھ، کَتہِ منٛدچھوتھس۔ اَکہِ مَتے یِم ہُم زٕ نکسل، بیٚیہِ آوُم یہِ اَڑکُل طوطہٕ۔ بٔڑِتھ گوٚمُت دربٕدر۔ بہٕ کیٛاہ ہو کَرے؟ بہٕ پنٛنیو اوٚنمُت تنٛگ پشومان تہٕ۔ تئی وٲے، کوئی دیکھ مت رہا ہے، دب لگ گیا، رب لڑ گئی مجھے بُمن تام۔ ہائے زوا۔ ہائے۔ ٹھیک ہو؟ ہاں ٹھیک، آپ ٹھیک؟ ہاں ٹھیک ہوں۔ تو تمہیں پتا ہے، میں گھر سے نکلی نا، مجھے دب ہو گیا، مجھے رب لڑ گئی اور اب میں آ گئی لب لب یہاں تک۔ اچھے سے چلا کر نا، برف ہے نا بہت زیادہ۔ ہاں۔ تو تجھے پتا ہے، مجھے بھی ایک مسئلہ ہو گیا۔ کیا ہوا؟ بوائے فرینڈ نے کل میسج کی انگلش میں۔ اچھا۔ تو مجھے انگلش سمجھ ہی نہیں آتی، میں نے پھر رپلائی ہی نہیں دیا۔ تو تم بھی پاگل ہو، تمہیں کرنی تھی نا you dictionary app down load. اس سے کیا ہوگا؟ اس سے یہ ہوگا، جیسے راہل گاندھی نے بولا تھا، آگے سے آلو ڈالو، پیچھے سے سونا نکلے گا۔ جیسے تم یہاں سے انگلش ڈالو گی، وہاں سے کوئی بھی ٹرانسلیٹ لینگویج نکلے گی، لائک اردو، ہندی، سب کچھ۔ مطلب اگر میں یہاں سے انگلش میں کچھ لکھوں گی، وہاں سے وہ ٹرانسلیٹ کر سکتا ہے؟ ہاں۔ تو یہ تو بہت اچھی ایپ ہے۔ ہاں۔ وہ کہاں سے ملے گی؟ تمہیں سمپلی کرنا ہے کام، تمہیں جانا ہے گوگل پلے اسٹور پہ، وہاں پہ سرچ کرنا ہے you dictionary app اور جانا ہے انسٹال پہ، کرنی ہے انسٹال، پھر تم کوئی بھی لینگویج ٹرانسلیٹ کر سکتی ہو اچھے سے۔ تو یہ تو بہت اچھی ایپ ہے، یہ میں گھر جا کے کروں گی انسٹال۔ ٹھیک ہے۔ تو اب تمہیں پتہ ہے، مجھے جانا تھا بوائے فرینڈ کو ملنے بن باغ۔ اب میں سوچ رہی ہوں، وہاں پہ میرا ماما ہے، اگر اس نے دیکھا، وہ ہماری ٹانگیں کاٹ دے گا۔ نہیں، کوئی نہیں، جاؤ، ادھر کوئی نہیں ہوگا، اور آج کلاس بھی نہیں ہے، جاؤ۔ ٹھیک ہے۔ میں گھر جاتی ہوں۔ اوکے۔ ہاے میانہِ خۄدایا، دَپیو مےٚ أمِس گرل فرینڈ مےٚ یی سَمکھٕنۍ، مگر مےٚ چھُ باسان اگر أمِس سلام کٔر، أمِس گژھِ أتھۍ پٮ۪ٹھ ہتکھ تہٕ یہِ مۄکلے رِلیشنٕے أتھۍ سۭتۍ نا۔ اس لیے چھُ تھاوُن ہلکس پھش دِتھ۔ ہاے، کٲری پٲٹھۍ چھُنہٕ ہاے کَرُن۔ وَلہٕ سا، یِتھ پٲٹھۍ گۄڈٕ زمانہٕ سۭتۍ ترٛٹھ۔ ہائے۔ ہائے۔ ٹھیک ہو؟ تمہیں کیوں لیٹ ہو گیا؟ ہاں ٹھیک، تمہیں کیوں لیٹ ہو گیا؟ وہ پنچر ہو گیا تھا، ٹائر پھٹ گیا تھا گاڑی کا۔ اچھا ٹھیک ٹھیک، تو مجھے ایک بات بتاؤ۔ ہاں۔ ہمیں اب بہت ٹائم ہو گیا اس ریلیشن کو۔ تو؟ شادی کب کرنی ہے؟ تو کیا ہوا تمہیں شادی میں؟ ابھی 15 ورش ہوں۔ 15 ورش کہاں سے ہے؟ کیوں؟ تو تو 16ویں کلاس میں پڑھتی ہے، تو تو فائنل ایئر میں پڑھتی ہے۔ پھر اس سے کیا ہوتا ہے؟ تو پھر تو 15 ورش کہاں سے ہو گئی؟ تو یہ جھوٹ کیوں بولتی ہے؟ تَلَے ژھٕن یَتھ انگریزیَس بَلاے۔ کَپٲری چھَکھ ژٕ پَران، یہِ ہسا یہِ، ژٕ چھَکھ وٕنہِ 15 ؤرشی، ژےٚ فاینل ایئر چھُے۔ مجھے پاپا روز روز بولتے ہیں میری بیٹی 15 ورش ہے۔ ہے، یزار کارڈ وَنہِ اَپُز، یزار کارڈس پٮ۪ٹھے ژےٚ 35 ؤری چھے ایج۔ وہ کیا ہوتا ہے یزار کارڈ؟ آدھار کارڈ ہے۔ اچھا، آدھار کارڈ سے کیا ہوا؟ فائنل کیا چھُے کَرُن؟ کیا کروں گی میں، کیا ہو تمہیں؟ ابھی شادی نہیں کرنی مجھے۔ اہن، یہِ چھُ وٕنکیٚن اکثر گوٚمُت ییٚتہِ، یہِ چھُ وٕنکیٚن کٔشیٖرِ منٛز سانہِ گژھان۔ 4 ؤرین کران کورِ سۭتۍ یہِ ہسا یہِ، یِہوٚے لٹر مستی ہا۔ 4 وُہُر چھِ پتہٕ کوٗر دپان، "میری ایج ابھی 16 ہے۔" وۄتھ گژھ دفعہ۔ مےٚ کُن آے وٕچھِ نہٕ زانٛہہ، ژَلہِ۔ بہٕ یِمن أزکٮ۪ن شُرٮ۪ن نا، کٲنٛسہِ چھُنہٕ پٮ۪وان سیوٚد وَننُے، خبر کوٚت گٔے یہِ کورِ ہن، صُبحن چھِ درٛامٕژ۔ پاپا ٹھیک ہو؟ ہاں ٹھیک آستی، تو ٹھیک؟ اور ٹھیک، تمہیں پتہ ہے مجھے بہت ٹینشن ہے، مےٚ چھُ شامس رِزلٹ۔ کدھر کو ٹینشن؟ ٹینشن ہے چھُم۔ اچھا اچھا، مےٚ دِتیٛاے نا ژےٚ پونٛسہٕ، تِمن کیٛاہ کوٚرُتھ؟ تِم لٔگِم کِراے، بیٚیہِ أنِم کِتاب پانس۔ گوٚو وۄنۍ اصلٕے، ژٕ کتہِ ٲسٕکھ وٕنیُک تام؟ بہٕ ٲسٕس سکوٗل، بیٚیہِ ٲسٕس ٹیوٗشن۔ اچھا گوٚو ٹھیٖک، وۄنۍ کمیُک ٹینشن چھُے ژےٚ ادٕ؟ نہ، رِزلٹ چھُ نا، بہٕ چھَس دَپان کینٛہہ گوٚژھ نہٕ آسُن۔ کیٛاہ آسی؟ وُہٕرۍ ؤرۍ یَسَے پَران ٲسٕکھ۔ سٕژنہِ دیُت پَن تارنہٕ ژےٚ آسی کینٛہہ۔ ژےٚ اگر کینٛہہ اوسُے، بہٕ کمبر پھٕٹراوَے۔ ہُتہِ چھُے مےٚ بٕڈِ بَبَس ووٚنمُت، پَران، پَران، کوٗر میٛٲنۍ چھِ پَران، وۄنۍ ییٚلہِ ژےٚ کینٛہہ آسی، اُدھر کو اِدھر، تہٕ مےٚ ترٛاوِ سُہ یَلہٕ۔ تٔمِس چھُ ہُتہِ پٔتۍ کِنۍ، ہُتہِ چھے پانَس پَے بٕڈِ بَبَس، تٔمِس چھُے آسان اوٗنٛٹۍ سُہ پٔتۍ کِنۍ، اوٗنٛٹۍ سُنٛد ترٛیش لاگنہٕ خٲطرٕ۔ اچھا، بہٕ ہا نیرٕ تیٚلہِ۔ وۄتھ تھوٚد، وۄتھ تھوٚد، نیر بیٚہہ کمرَس منٛز، مہ دِ مےٚ تہِ پریشٲنی دٲرِتھ۔ زَن ہے دِتِم سیوٚدُے 10000 وولٹُک ٹچ۔ آیہِ میٲنِس مٲلِس کرٛٮ۪ہن ماز پھٹُن، یَتھ چھُنہٕ یِوان سمجھی، یَتھ چھُنہٕ کھسنُے یَتھ ڈُڈُر۔ بہٕ ہاو دِمے ٹھوٗر دٲرِتھ اَتھ چٲنٛٹِس بٕتھِ، ہاو ٹنٛڈٕ گوٚلُے کَرے بنٛد۔ یہِ چھُکھ نہٕ منٛدچھان تہِ۔ ہاے ہی ووٚتھوو مٲلِس تھی چھُکھ ژٕ چٮ۪وان تَموکھ۔ بوٗزتھو؟ مےٚ کیٛاہ بہٕ کوٚرُن کَلَس دود، وجہ چھُ چانٮ۪ن چوبَن ہُنٛد۔ یا اوسُتھ اَہَن، مےٚ تیٚلہِ کرٛٮ۪ہن ماز برٛونٛہہ چانہِ یِم کَتھٕ بِہِتھ بُج بُج۔ بار بار ووٚنُے تو بۄن پَہَن وَستو، یہِ حظ چھُ یہِ پٔتۍ کِنۍ کوٚب لَگان، زَن چھِ اوٗنٛٹۍ قبر درٛٲمٕژ۔ یَتھ کیٛاہ پنٛچَر کوٚرُتھ ییٚتہِ؟ نہ، ییٚتہِ ژےٚ کیُتھ زینان زینان گوٚم بے شرما۔ مٲلِس تھی چھُکھ چٮ۪وان تَموکھ۔ مےٚ ناو چوٚو، یہِ ہا ٲس جِجِر ژھٕنمٕژ ییٚتنٕے ترٛٲیِتھ، أتھۍ اوس نہٕ۔ أمی چوٚوکھو ژٕ، ییٚلہِ نہٕ ژےٚ چوٚو، تیٚلہِ چوٚکھ أمی۔ أمۍ چھُ دوٚپمُتُے، تو چھوڑنے کی کوشش کر، پر میں تجھے نہیں چھوڑوں گا۔ تو گُلہٕ انگریزا، گُلہٕ انگریزا۔ مےٚ تھی مو کر یہِ، مو کر اردو۔ اچھا، بہٕ ہاو کرٕ کٲشرُے۔ ژھٕن ژٕ بلاے، مےٚ ہا وولُتھ کلہٕ، پھٕٹیو یہِ نٔر۔ مےٚ کُن چھے نہٕ زانٛہہ أچھ رلان، بوٗزتھا؟ زانٛہہ چھُکھ نہٕ مےٚ کُن وٕچھان سیوٚد۔ حیا چھُکھ نو۔ کیٛاہ ہو حیا چھُ؟ ییٚلہِ نہٕ تَموکھ چٮ۪نَن گوٚو حیا، وٕچھ یہِ کُن، وٕچھ یہِ کُن، مےٚ کُن آس بُتھ رلاوان۔ بہٕ ہا کوٚروس خار، بہٕ ہا کوٚروس خار۔ لوٚگوو نار۔ مےٚ ہاو چھُ حیا چون، تَوَے اوسُس پھیران یُکُن۔ ججیٖر رٹنس اوسُے نو حیا۔ سُہ ہا گوٚو اچانک تہٕ سُہ پَٹ الہٕ گوٚو۔ مےٚ ہا پیوٚو وۄنۍ ناوٕے نبہٕ ژنٛجل۔ مجبوٗرو کوٚرتھس، بوٗزتھا؟ رۄپیہِ 5 منٛگۍ مےٚ، مےٚ دوٚپُے بہٕ اَنہٕ ناشتہٕ پٔرۍ، دِژتھ نہٕ۔ پتہٕ پیٚیہِ مےٚ نٮ۪برٕ کَنہِ عاشقی کرٕنۍ۔ نو چیٚٹِس یا عاشقی کرٕنۍ، موگیمبو، خوش ہوا۔ جب سے تم پیدا ہوا، تب سے میں ذلیل ہو گیا قوم میں۔ مےٚ ونیٛاو یا ژٕ کر عاشقی، ون۔ یہِ نہ چھَنہٕ سۄ عاشقی، وٕچھ کلہٕ کُکُن چھے، کلہٕ وٕچھ کُکُن چھے، ماڈٲرٕن زمانُک چھُ۔ نو، ادٕ مےٚ گوٚو خبر۔ ہُہ عاشقی یو، یہِ ہیٚژٕم نٮ۪برٕ کَنہِ کھٔرِس أکِس چُٹکی۔ سیوٚدُے دَپہِ جاے گولٹن ہیٚژٕم گولٹن۔ تو چُٹکی یو۔ اچھا۔ یہِ ژٕ ہنا وَنَے بہٕ کَتھ، اگر ہو کورِ اوسُے کینٛہہ، ییٚتہِ ناو روٗزِ بہٕ ہاو کَرَتھ، بہٕ ہاو کھالَے پھُپھل پٲزارو سۭتۍ۔ مےٚ کوٚت کھالَکھ پھُپھل، تھاو یہِ یِکُن۔ وٕٹھو ژَٹا، وٕٹھو ژَٹا، منٛدچھان تہِ چھُکھ نہٕ، مٲلِس چھُکھ نہٕ وَن ژٕ ججر۔ تو اَمہِ سۭتۍ گژھِ کینسر۔ تو بہٕ ہاو دِمَے چاپوٕنۍ پٲزارو سۭتۍ، مونی مےٚ ججر، بہٕ ہاو کَرَے بَتہٕ بنٛد۔ مےٚ ہا وۄزلووُتھ بُتھ، تو تھاو یہِ جِجر پَتھر، نہ بہٕ ژَنٛجلہ۔ بُتھ ہا وۄزلووُتھ۔ بہٕ ہاو نیرَے، بُتھ تھاو بہٕ نیرَے۔ سۄ چھے اَپارِ، سۄ آسہِ پاس، مےٚ چھُ پوٗرٕ دعویٰ پننہِ کورِ پٮ۪ٹھ، سۄ آسہِ پاس۔ بہٕ دِمہٕ نا نظر، مےٚ آیہِ نِوٕز یَتھ کَنَس رِزَلٹ درٛاو، بہٕ دِمہٕ نظر۔ اگر نَے کاسہِ نمبر پیٚیی دُشمنَن رِزَلٹ بوٗزِتھ، تیٚلہِ ؤنۍزیو، نیر۔ اگر ہا سۄ فیل ٲسٕے، بہٕ ہاو کَرَے رنٛگت بٕتھِس۔ نیر، نیر۔ کیٛاہ گوس؟ کیٛاہ گوس؟ مارکس آسنی کم آمٕتۍ، مارکس آسنی کم آمٕتۍ، مےٚ باسان۔ کیٛاہ دٔلیٖل؟ دادو، بہٕ درٛایَس فیل۔ آے، یِہوٚے اُمید ٲسٕم تۄہہِ، یِہوٚے اُمید ٲسٕم۔ بوزتھا، یہِ اوسے مول دِوان ژےٚ چُمٹہٕ بُمہٕ کَرنَس کُن، اَندِ کُن بہٕ ژھٕنے ژےٚ بہٕ یِم زٲلتھٕے۔ اَندِ کُن ژےٚ کَتھ أکِس چھے؟ مےٚ گٔے غلطی، وۄنۍ نہ کَرٕ۔ ژےٚ کَرٕے گٔیی نہٕ غلطی، دٔہمہِ منٛز تہِ دِتِتھ ژور چانس، بٔہمہِ منٛز تہِ دِتِتھ ستھ ٲٹھ۔ اگر نہٕ بہٕ تِمن ماسٹرن گژھٕ، ٹوٗپۍ پیٚیہِ مےٚ تِمن کھۄرن تل ترٛاوٕنۍ۔ منٛدچھو اوسے، گٔیکھ فٔسٹ ییرس کھٔسِتھ، وۄنۍ کیٛاہ روٹے اَسہِ زنٛگہٕ؟ یہِ ٲس نہ مےٚ پَے، ژٕ ٲسکھے فٔسٹ ییرٕ پٮ۪ٹھ تھٲڈ ییرس تام کران نخرٕ، بہٕ چھَس پاس، بہٕ چھَس پاس، توٚتام ہے چھِ یِم کھالان سارنٕے، تٔتھی چھے روٹان زنٛگہٕ۔ وۄنۍ کیٛاہ پَرکھ؟ وۄنۍ ہے سوزہو کیلہٕ کٕننہِ مٲلہِ پوٚتھِس دۄشوَے، مول تہِ چھُے تٔتھی، ژٕ تہِ چھَکھ تٔتھی، بوٗزتھا؟ نہ، وۄنۍ پَرٕ بہٕ أزکہِ پٮ۪ٹھٕ۔ کیٛاہ پَرکھ؟ پَرکھ کیٛاہ؟ انسٹاگرامس کھالکھ نا پوسٹ۔ تہٕ دادٕ وۄنۍ ژیر گوٚوُے۔ وۄنۍ گٔیم غلطی۔ ژےٚ ما چھے پَے، مےٚ ہا اوس انسٹاہس پٮ۪ٹھ اکاؤنٹ، بہٕ ہا اوسُے ژےٚ فالو کران۔ مےٚ ہا اوس، بوٗزتھا، مےٚ نہ حظ چھُنہٕ ہنٛگتہٕ منٛگ نبہٕ ژنٛجل ونان۔ تتھ پٮ۪ٹھے وٕچھ زِ وارٕ نبہٕ گجنی چھُے مےٚ ناو۔ بہٕ ہا اوسُے فالو کران۔ بہٕ ہا اوسُے ہر کُنہِ کران کمنٹ، ہر کُنہِ اوسُے کمنٹ کران، ماستہٕ یِم پوسٹ کھالان۔ مےٚ ہا ٲس پَے ژٕ آسکھ فیل کیل ہِش۔ تی ہے چھکھ ڈِش کھالنہٕ سۭتۍ نہ گوٚو نہٕ۔ ڈِش کھالنہٕ سۭتۍ نہ گوٚو نہٕ۔ وۄنۍ کیٛاہ ہے رُت پَرٕ؟ وۄنۍ کیٛاہ رُت پَرٕ؟ ٹوٹھ وَنیو پَرٕ بہٕ۔ نہ، وۄنۍ کیٛاہ پَرکھ؟ تَتہِ کیٛاہ ہے روٗد وۄنۍ پَرکھ سُے؟ دٔہمہِ تہٕ فیل، بٔہمہِ تہٕ 14 15 لَٹہِ۔ نہ، مےٚ نٮ۪صٕف وٲنٛس گٔے چانٮ۪ن رِزَلٹَن سۭتی۔ ٹوٹھ لٔسۍ یَوٕ ٹنکی ؤنِتھ، وۄنۍ پَرٕ۔ اَے میٛانہِ ٹنکی لَگٮ۪کھ بَلاے، یہِ درٛایَم تۄہی رٔچھۍ رٔچھۍ، بوٗزتھا؟ سکوٗل چون یی، تَتھ گیٹَس نیٚمۍ نیٚمۍ درٛایَم یہِ، بوٗزتھا؟ وۄنۍ آسے دۄہَے چھَلان یہِ ٹنکی، وۄنۍ دِمہٕ أکسٕے سکوٗلَس منٛز ہے بیٖٹھٕکھ 44 ؤرِیَن، یہِ نہ حظ چھُنہٕ وَننہٕ سۭتۍ۔ یہِ مول چھُے نہٕ تَران یورٕ، بہٕ تَرَے أمِس اوٗرۍ۔ بوٗزتھا، یہِ کَڑنَے بہٕ زنٛگ کھکھرِ۔ أمی کٔرٕکھ ژٕ دربٕدر تہٕ کھار۔ واے، وۄنۍ مےٚ دِم چوب، وۄنۍ گٔیم غلطی۔ اَتہِ چھُ یا پونٛسہٕ وۄنۍ کانٛہہ بٔچِتھ؟ کیٛاہ حظ؟ بہٕ اَنہٕ ہا ناس، بیٚیہِ کیٛاہ؟ اَتہِ خرچاوکھے ژٕے ہوت۔ نہ، مےٚ نہ چھی نہٕ۔ پیکھ تے ترٛٲے چھُے پال گوٚمُت، بوٗزتھا؟ بہٕ ہاے تَرَے مٲلِس چٲنِس نِش۔ آلو زولا زالیو۔ ٹوٹھ، یہِ کیٛاہ لانٛگہٕ کران کران توٚرُکھ؟ یہِ چھو مارکس بٔچی؟ نو مارکس بلاے چھے بیکلا۔ چٲنۍ یِم کرٛہنہِ رنٛگن چھُ اوٚنمُت سُہ تتہِ، بوٗزتھا؟ یاوُن تہٕ چھاوُن، تتہِ چھُ کرٛہُن مارکس کارڈ سوٗزمُت۔ آ بھائی، اتھ منٛز کیٛاہ چھُ؟ تتھ لیکھو وایٹ پٮ۪ن سۭتۍ، کۭتۍ ہاو چھُس؟ پانٛژھ واپس۔ ہاں؟ پانٛژھ ہو واپس۔ نو مےٚ پرنایا، مےٚ چھے نہٕ غلطی کینٛہہ، ژٕ وۄنۍ مےٚ رٹکھ نا بہٕ ژنٛجہِ لگہٕ۔ ژٕ ما أمِس کورِ آسان ونان، کھاؤ ایک پھول سی کے اور ایک کھاؤ تل کے۔ ژےٚ ہیٚچھنایتھ نہٕ وَڑٕ وول اُردو، بوٗزتھا؟ اَدٕ ہیٚچھ نا۔ ڈٲبۍ وَنو پَنٕنۍ زبان۔ ہیٚچھ نا۔ أکِس تٔتھۍ زبانہِ فیل۔ پھٕٹرٲوِو یہِ ٹنکی۔ بیٹی، یہ گھومن لگتی تھی۔ دِ سُہ سامان تہِ، ژٕے روزُس نٲیِد، ژٕے روزُس نٲیِد، منٛدچھو اوس، بوٗزتھا؟ آسٹریلیاہُک بنووُ یتھ گرٕ، یتھ بنووُ چونگ کانگُن گرٕ، بوٗزتھا؟ میرے پاپا کو مت مارو۔ اَصٕل ہو۔ ژٕ کیٛاہ حظ چھُکھ نہٕ مےٚ کُن وٕچھان؟ تو جامیٹری باکسا، زانٛہہ ٲسۍ زِ ہا مٲلِس کُن تہِ وٕچھان، مےٚ تہِ کَماووس، بہٕ تہِ وٕچھِ ہا۔ نَکھٕ وَڑٮ۪ن دٔگِتھ کسٹمر پیارِ۔ تو مےٚ تہِ چھُکو کران کَتھٕ۔ بہٕ ہا پھٕٹراوَے تَلہٕ ہَڑ۔ تَلہٕ ہَڑو؟ نو وۄنۍ گوٚو، کٔرتن بُزرگ ہے چھُ۔ ییٚمۍ اوس نا ژےٚ شُکُر۔ ژےٚ چھُے رَٹنَس اوسُے نو حیا۔ سُہ ہا گوٚو اچانک تہٕ سُپاٹ الگ گوٚو۔ مےٚ ہا پیوٚو وۄنۍ ناوٕے نَبہٕ ژَنٛجل۔ ژھٕنیو کسٹمر۔ اے، یِمے اکھ۔ چیوٚو تَموکُے یوت یہِ۔ ژٕ چھَکھ شہمت۔ یِمن چھووہس بہٕ قومس منٛز، بہٕ چھُس دپان اورٕ کیٛاہ ونہٕ بہٕ وۄنۍ یِمن؟ ٹوٹل ٲسۍ یِوان ٹنکی ؤنِتھ، مےٚ گٔے معٲفی۔ ہو، ہُنَے ژوٚرُے مول۔ مےٚ ٲس پَے ژٕ آسَکھ فیل کیل ہِش۔ تی چھَکھ ڈِش کھالنہٕ سۭتۍ نَے گوٚو نہٕ۔ ڈِش کھالنہٕ سۭتۍ نَے گوٚو نہٕ۔ اورٕ نَے درٛاو ڈِش سۭتۍ وٕنِس تام کانٛہہ پاس۔ بہٕ ہا گوٚو ذلیل۔ سُہ کھۄڈٕ چوب جی، وۄتھ تھوٚد۔ وٕچھوٕ تۄہہِ سون یہِ نوٚو ویٖڈیو، اَسہِ چھِ سٮ۪ٹھاہ اُمید زِ یہِ آسِوٕ تۄہہِ واریاہ پسنٛد آمُت۔ ویٖڈیوَس سۭتۍ سۭتۍ تُہۍ چھِو وٕچھان، أسۍ چھِ کران اردو، أسۍ چھِ کران انگلش۔ بِلکُل۔ یِتھ کٔنۍ چھا نیٚبرِمِس انگلینڈٕکۍ ووٚنا زِ بہٕ کرٕ ہا کٲشُر؟ نہ، نہ، اَسہِ زٕہٕنۍ یوت نہٕ۔ گوٚو یہِ تمام، اس لیے یہِ ترٛٲیِو، مطلب، پنٕنۍ زبان چھِ کٲشِر اَسہِ۔ زبان چھِ اصٕل زبان۔ انگلش پرُن ضروٗری چھُ، کیازِ آز چھُ ماڈٲرٕن زمانہٕ۔ آز چھُ تیُتھُے، مطلب، ماڈٲرٕن زمانہٕ چھُ تیُتھُے۔ تہٕ اَتھ سۭتۍ سۭتۍ یوٗ ڈکشنری چھِ اَسہِ ایپلیکیشن اکھ چھِ یہِ، اَمِچ لِنک چھِ ڈِسکرِپشنس منٛز، تُہۍ گٔژھِو اور، اَتہِ وٕچھِو تُہۍ کُنہِ جایہِ چھِ، مطلب، کینٛہہ پرابلم یِوان، کُنہِ جایہِ چھُنہٕ کینٛہہ تَگان، تور ہیٚکِو تُہۍ گٔژھِتھ، تَتہِ کُنہِ تہِ، مطلب، لینگویج منٛز ہیٚکِو تُہۍ ٹرانسلیشن کٔرِتھ، مطلب، یورٕ آسہِ انگلش، اورٕ ہیٚکِو تُہۍ ہِندیَس منٛز تَتھ جواب کٔرِتھ، تورٕ ہیٚکِو تُہۍ اردوَس منٛز تَتھ جواب کٔرِتھ۔ باقٕے اَتھ سۭتۍ سۭتۍ اَسہِ چھِ سٮ۪ٹھاہ اُمید ویٖڈیو آسِوٕ تۄہہِ پسنٛد آمُت۔ باقٕے اللہ حافظ۔ باقٕے اللہ۔